313 گٔژھۍ دُبارٕ یِنۍ وۄنۍ، کرور ٲسۍتن مُقابلس اندر۔ یہِ دیٖن گژھِ ہا دُبارٕ روشن۔ صُبحن تہٕ دیُت ہیوٗ نِڈر جوان۔ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوزان بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛووُے محبت تتھ سِن، یہِ کٔمۍ ژٕ کھیووُکھ زہر جوان؟ یہِ طرزِ مغرب شکر ژےٚ باسی، بٔرِتھ چھُ اتھ منٛز زہر جوان۔ ژےٚ باسی ریکارڈ یہِ culture, boy friend girl friend culture, یُس یہِ حرام کلچر چھُ، یہِ باسی یہِ چھُ بڑٕ اصل کلچر۔ مگر دپان یہِ چھُ کیٛاہ؟ بٔرِتھ چھُ اتھ منٛز زہر جوان۔ یہِ چھُ کیٛاہ؟ زہر۔ یُس چون نسل چھُ ختم کران، یُس چون کلچر چھُ ختم کران۔ علامہ اقبال فرمان دپان، وائے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساسِ ضیاع جاتا رہا۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یُس قربان کرن وول چھُ، أمِس پزِ پانس محاسبہٕ کرُن کہِ مےٚ منٛز چھا تِم کوالٹی، مےٚ منٛز چھا سُہ اوصاف یِم حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس منٛز آسہٕ، یِم حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚتہِ چھِ أسۍ وٕچھان، ییٚتہِ چھُ آسان قربٲنی کران، تٔمۍ چھُنہٕ آسان عمرِ زانٛہہ نٮ۪ماز پٔرمٕژ کِہیٖنۍ۔ سُہ چھُ اَمہِ ساتہٕ وۄتھان، سُہ چھُ فرماوان، "ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔" یہِ چھُ آسان بے نٮ۪مٲزِس تہٕ قربٲنی چھُنہٕ کانٛہہ واٹھ کِہیٖنۍ، بے شرم تہٕ بے حیاہَس اَتھ چھُنہٕ کانٛہہ واٹھٕے۔ ییٚمۍ نہٕ عمرِ آسہِ نٮ۪ماز پٔرمٕژ، ییٚمۍ نہٕ مسجد ہُنٛد دروازٕ آسہِ وٕچھمُت، ییٚمِس عصر آسہِ فوت گوٚمُت، ییٚمِس مغرب آسہِ فوت گوٚمُت، تٔمِس چھُنہٕ کانٛہہ حق سُہ کیٛاہ کرِ قربٲنی۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اللہ تعالیٰ چھُ یَتھ عیٖذ پٮ۪ٹھ تہِ اَسہِ فرمان، "فصل لربک وانحر۔" ٹاٹھۍ نبی صلی اللہ علیہ وسلم یِمن فرمٲیِو، تۄہہِ چھُو قربٲنی کرٕنۍ، فصل، مگر گۄڈٕنٮ۪تھ پٔرۍزیو کیٛاہ؟ نماز، پتہٕ کٔرۍزیو قربٲنی۔ حالانکہ کرٕنۍ چھِ قربٲنی، اللہ تعالیٰ چھُ اَتٮ۪ن تہِ گۄڈٕنٮ۪تھ وَنان، "فصل لربک وانحر۔" گوٚو نماز گُزارس چھُ یہِ حق سپدان کہِ سُہ کرِ قربٲنی، تٔمِس چھُ یہِ حق کہِ سُہ منایہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد یہِ دۄہ۔ یُس بے نمٲزۍ آسہِ، ییٚمِس 8 بجہِ آسہِ صُبحٲے نِندرِ وۄتھان، تَمہِ پتہٕ وۄتھِ یہِ، پتہٕ چھِ آسان أسۍ مان مان کران اَتھ قربٲنی تہِ۔ اکھ أکۍ سٕنٛدِ کھۄتہٕ بوٚڑ بوٚڑ جانور قربان کرنہٕ خٲطرٕ آسان أسۍ تیار۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ یِہوٚے پیغام دِوان۔ بیٚیہِ وٕچھتو تُہۍ بیٛاکھ چیٖز تہِ، ییٚمہِ ساتہٕ أسۍ یہِ قربٲنی چھِ جانور کران، اَتٮ۪ن تہِ چھِ فرمان، "ان صلاتی و نسکی و محیای۔" حالانکہ کرٕنۍ چھِ اَسہِ قربٲنی، اَتٮ۪ن تہِ چھُ کیٛاہ وَنان اللہ تعالیٰ؟ "ان صلاتی۔" حضرت ابراہیم وَنان، "میٛانہِ نٮ۪ماز گۄڈٕ۔" کرٕنۍ چھِ قربٲنی، مگر اَتٮ۪ن تہِ چھُ، سۄب کٔرِو سا، اَتٮ۪ن تہِ وَنان اللہ تعالیٰ کیٛاہ؟ "ان صلاتی و نسکی۔" گۄڈٕنٮ۪تھ نٮ۪مازِ ہُنٛدُے تذکرٕ۔ گوٚو قربٲنی کرن وٲلِس پزِ یہِ خیال تھاوُن، ییٚمہِ ساتہٕ تہِ بہٕ قربٲنی کرٕ، بہٕ گوٚژھ نہٕ ڈرامہ بٲزی کرُن کینٛہہ۔ پتہٕ چھُ یہِ قربان کرن وول، أمِس چھُ عصر گژھان فوت، مغرب گژھان فوت، عشاء گژھان فوت، أمِس چھُنہٕ آسان اَمیُک خیالٕے۔ بیٚیہِ چھِ أسۍ ترتیٖب اُلٹاوان، اَسہِ چھُ گۄڈٕنٮ۪تھ فرض رَٹُن، پتہٕ چھُ اَسہِ وٲجِب رَٹُن۔ امام ابو حنیفہ رحمۃ اللہ یَس نزدیٖک چھُ یہِ وٲجِب اور امام شافعیَس نزدیٖک چھُ سُنت۔ مگر أسۍ چھِ کیٛاہ چھِ کران؟ أسۍ چھِ فرض ترٛاوان أتی، چھِ وٲجبس دوران پتہٕ پتہٕ۔ حالانکہ قربٲنی یِم دۄہ، یِم چھِنہ یِم گٲنٛٹہٕ، یِم ہٮ۪کو أسۍ اورٕ یورٕ ٹٲلِتھ تہِ۔ مگر یِہوٚے قربان کرن وول چھُ، أمِس چھُ پتہٕ گژھان فوت مغرب تہِ، أمِس چھُ ظہر تہِ گژھان، أمِس چھُ عشاء تہِ گژھان فوت، أمِس چھُنہٕ اَمیُک خیالہ روزان کِہیٖنۍ، کانٛہہ خیالہ چھُنہٕ أمِس روزان۔ بیٚیہِ جانورَس پٮ۪ٹھ چھُرۍ چلاوٕنۍ، یہِ چھُ بالکل آسان، مگر پنٛنِس نفسَس پٮ۪ٹھ چھُرۍ والٕنۍ، یہِ چھُ واریاہ مُشکِل۔ سُہ گوٚو یِتھ کٔنۍ کہِ فجرَس صُبحٲے وۄتھُن، نٮ۪ماز پَرٕنۍ، سرد آسہِ آو پَتہٕ بُتھ چھَلُن، یہِ چھُ مُشکِل أمۍ سٕنٛدِ خٲطرٕ۔ جانورَس پٮ۪ٹھ ہیٚکہِ کانٛہہ تہِ چھُرۍ چلٲوِتھ، مگر پَنُن نفس یُس چھُ، أمِس پَزِ پنٛنِس نفسَس سام ہیٚنۍ، بہٕ چھُسا پنٛنِس نفسَس پٮ۪ٹھ چھُرۍ چلاونہٕ خٲطرٕ تیار کِنہٕ نہ؟ تیٚلہِ چھُ أمِس حق سپدان، یہِ ہیٚکہِ جانورَس پٮ۪ٹھ چھُرۍ چلٲوِتھ۔ بیٚیہِ وٕچھِو تُہۍ، قۄربٲنی ہُنٛد یُس یہِ سلسلہٕ چھُنہ، یہِ چھُ گژھان مَسیام پٮ۪ٹھَے شروٗع۔ آغاز چھُ گژھان یِتھ پٲٹھۍ تہِ، گۄڈٕنٮ۪تھ چھُ اَکھ اِنسان اللہ تعالیٰ سٕنٛدِ خٲطرٕ پَنُن نفس ترٛاوان، یہِ چھُ دۄہَس کھیوٚن چیوٚن ترٛاوان، پَتہٕ چھُ ٹایم برٛونٛہہ کُن واتان، یہِ کیٛاہ چھُ کَران؟ یہِ چھُ گَرٕ ترٛاوان أتھی پَتہٕ۔ یہِ چھُ گَرٕ ترٛاوان أتی، یہِ چھُ اعتکافَس اَژان، گوٚو یہِ چھُ گَرَس تہِ کَران أتی خٲر باد۔ وارٕ وارٕ چھُ پَتہٕ دۄہ تام واتان، پَتہٕ چھِ حجٕکۍ ایام واتان، اور حجَس منٛز چھُ یہِ پَنُن مُلک تہِ أتی ترٛاوان، یہِ چھُ گژھان بیٚکِس مُلکَس اَندَر۔ اور واتان واتان ییٚمہِ ساتہٕ یہِ عرفاتَس منٛز چھُ واتان، عرفاتَس منٛز چھُ یہِ پَتہٕ مالہٕ متاع سٲلِم ترٛاوان، یہِ چھُ آسان اَتہِ ژھیوٚنُے تہٕ ژھوٚرُے آسان۔ اور عرفات کِس مٲدانَس منٛز پَتہٕ ییٚلہِ یہِ قۄربٲنی چھُ کَران، پَتہٕ چھُ وَنان، "خۄدایا، مےٚ ترٛووُے نہ کھٮ۪ن تہِ ترٛووُے مےٚ، مےٚ ترٛووُے گَرٕ تہِ، مےٚ ترٛووُے مُلک تہِ، مےٚ ترٛووُے مالہٕ متاع تہِ، وۄنۍ چھے میٛٲنۍ جان۔" اور تَمہِ بدلہٕ چھُ پَتہٕ یہِ کَران جانوَر قۄربان۔ یہِ چھُ بوٚڑ بارٕ اَکھ فلسفہٕ یُس ماہِ رمضان پٮ۪ٹھَے شروٗع چھُ گژھان۔ تہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز یُس یہِ دۄہ مناوُن چھُ کہِ أسۍ گژھو عہد پیمان کَرٕنۍ کہِ أسۍ بَنو حقیٖقی اللہ تعالیٰ سٕنٛدۍ غلام۔ بیٚیہِ اوس اَصٕل گُفتگوٗ دۄن یِمَن مٲلۍ پَتھرَن ہُنٛد، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تہٕ بیٚیہِ حضرت اسماعیل سُنٛد۔ مگر اَسہِ تھوٚو دُمب یاد، اَسہِ تھوٚو جانوَر یاد، مگر یُس اَصٕل گُفتگوٗ اوس، سُہ تھوٚو نہٕ اَسہِ یاد، سُہ گوٚو اَسہِ مٔشِتھ۔ اَصٕل گُفتگوٗ اوس یِمَن دۄن، اَسہِ کیٛاہ تھوٚو؟ اَسہِ تھوٚو ماز یاد، اَسہِ تھٲے گۄشتاب تہٕ رِستہٕ یاد۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام یۄس یہِ تربیت چھِ، یہِ تھٲو نہٕ اَسہِ یاد کینٛہہ۔ توے چھُ اکھ شٲعر بڑٕ اصل پٲٹھۍ ونان، دپان، "نہیں ہے تجھ میں ایثارِ اسماعیل جیسا۔" دپان، اسماعیل سٕنٛز یۄس یہِ قۄربٲنی، سُہ جذبہٕ چھُنہٕ ژےٚ منٛز کینٛہہ۔ ممکن نہیں تھا کہ تو غلامی کے شکنجے میں ہوتا۔ ژٕ آسکھ نہٕ غلٲمی ہٕنٛدِس شکنجس منٛز کینٛہہ۔ اگر ژےٚ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام سُہ ایثار تہٕ سُہ جذبہٕ آسی زُو دیُنُک اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، تیٚلہِ آسی نہٕ ژےٚ فلسطیٖنس منٛز گولٮ۪ن ہٕنٛدۍ پٲٹھۍ یِوان پرُن کرنہٕ کینٛہہ۔ تیٚلہِ آسی نہٕ ژےٚ یِوان مسجد الاقصیٰ آسہِ نہٕ تیٚلہِ یہوٗدٮ۪ن ہٕنٛدِس اتھ قبضس منٛز کینٛہہ۔ تیٚلہِ آسی نہٕ چٲنٮ۪ن گرن پٮ۪ٹھ یِوان بلڈوزر چلاونہٕ، کیازِ ژےٚ چھے کٔمی، ژےٚ چھُے نہٕ سُہ کُس حضرت اسماعیل سُنٛد سُہ ایثار قربٲنی چھے نہٕ ژےٚ کینٛہہ۔ تیٚلہِ آسہِ ہا نہٕ نیلوفر تہٕ آسیا یِوان عصمت دری کرنہٕ کینٛہہ، کیازِ ژےٚ ایثار تہٕ سۄ قربٲنی چھے نہٕ ژےٚ منٛز کینٛہہ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اکھ بوٚڑ بار اکھ عہد۔ اللہ تعالیٰ ہن چھُ نتہٕ، اللہ تعالیٰ چھُ نتہٕ کُن فیکون، یس چیٖزس تہِ وَنہِ سُہ، سُہ چھُ گژھان أتھی۔ مگر انسانن متعلق چھُنہٕ اللہ تعالیٰ ہن یہِ تھوٚومُت کینٛہہ، کُن فیکون، بلکہِ اللہ تعالیٰ ہن چھُ اکھ قٲیدٕ تھوٚومُت، انعام علیٰ قوم حتیٰ یغیروا ما بانفسہم۔ ہے انسانو، تُہنٛز حالت نہ بدلاوو نہٕ بہٕ توٚتس تامتھ کِہیٖنۍ، یوٚتس تامتھ نہٕ تُہۍ پنٕنۍ حالت پانے بدلٲیِو۔ یوٚتس تامتھ نہٕ تُہۍ پانہٕ بدلِو، بہٕ بدلاو نہٕ تُہنٛز حالت۔ تۄہہِ مشرق مغربس منٛز، یورپس منٛز آسنو تۄہہِ لِتھناونہٕ، یہِ حالت بدلیو نہٕ یوٚتس تامتھ تُہۍ پنُن پان بدلٲیِو کینٛہہ۔ نتہٕ چھِ أسۍ وٕچھان تاریٖخس منٛز سٲنۍ یِم اسلاف ٲسۍ، عقبہ بن نافع رحمت رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ سُہ سمندرس منٛز گُر چھُ والان، فتح چھُ کران، مُلکن ہٕنٛدۍ مُلک چھُ فتح کران، پتہٕ چھُ تٔمِس سمندر یِوان بُتھِ، پتہٕ چھُ سُہ سمندرس منٛز پنُن گُر والان۔ امہِ پتہٕ چھُ اللہ تعالیٰ ہس فرماوان، خدایا، وۄنۍ روز ژٕ گواہ، بہٕ کرا یہِ مُلک اینڈس تامتھ فتح، مگر بُتھِ آیہِ مےٚ سمندر، سمندر گوٚو مےٚ حٲیِل۔ یتھ علامہ اقبال اوس ونان، دشت تو دشت صحرا بھی نہیں چھوڑے، بحرِ ظلمات پہ دوڑائے گھوڑے ہم نے۔ اسہِ نسا ترٛٲو نہٕ کانٛہہ جاے یوٚتن اسہِ اسلامٕچ واتنٕچ کوٗشِش کٔر۔ اور یہِ عیٖد چھِ اَسہِ یِہوٚے پیغام دِوان۔ اور اَسہِ کیٛاہ کوٚر؟ أسۍ چھِ اُلٹہٕ کران۔ ییٚتہِ چھُ مُسلمان آسان، ییٚمہِ ساتہٕ یہِ قۄربٲنی کرِ، یہِ چھُ گۄڈٕنِچی کٲم کران، یہِ چھُ کورِ دِوان پنٕنۍ ماز ٹُکُر، گژھ بٲگراو سا ژٕ ماز۔ یہِ چھُ أمۍ سمجھومُت حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد پیغام۔ أمۍ چھُ سوٗنٛچمُت حضرت ابراہیم سُنٛد پیغام یہِ کہِ یہِ چھُ پننٮ۪ن کورٮ۪ن تہٕ پننٮ۪ن شُرٮ۪ن سوزان فور شور روڈس پٮ۪ٹھ۔ یِم چھِ آسان فور شور روڈس، ییٚتہِ اللہ تعالیٰ سٕنٛز لعنت چھِ آسان وسان، مرد و زن چھِ آسان یکجا، ہوٗٹِنٛگ چھِ آسان چلان۔ أمۍ چھُ سمجھ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد اسوہ چھُ یِہوٚے۔ اور پتہٕ چھِ کینٛہہ تٲویٖل کران، ہے، دِل گژھِ صاف آسُن، پتہٕ بقایا چھُنہٕ کینٛہہ۔ اگر أسۍ انسان بے پردٕ تہِ روزِ، دِل گژھِ صاف آسُن۔ حضرت عائشہ رضی اللہ تعالیٰ عنہَس اوس نا دِل صاف؟ حضرت فاطمہ رضی اللہ تعالیٰ عنہَس اوس نا دِل صاف؟ یِمن اوس نا، یِہُنٛد خود دِل آسہِ ہا کٲنٛسہِ صاف، مگر توتہِ ٲسۍ تِم پردٕ کران۔ کیٛاہ شاہ ہمدان رحمۃ اللہ علیہ اوس یِہوٚے اسلام یور اوٚنمُت کہِ سانہِ ماجہِ بیٚنہِ نیران فور شور روڈس کِنۍ، یِم پھیران پارکن اندر، بے حیٲیی تہٕ بے شرمی ہٕنٛدۍ تِم منٲظر پٮ۪نان اسہِ وٕچھِنۍ۔ یہِ چھِ أسۍ ونان، یہِ چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد پیغام۔ اوے اوس علامہ اقبال فرمان، دوٚپُن، واے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ دپان، ہاے، کیٛاہ گوٚو یِمن مُسلمانن؟ کیٛاہ یہِ احساسِ زیاں جاتا، دپان، یہِ کار چھِ یِم پکان پنُن، مگر کارواں کے دل سے احساسِ زیاں جاتا رہا۔ دپان، یِمن روٗد نہٕ یہِ خیال، اسلامُک یہِ قٲفلہٕ اوس لُٹیومُت، یہِ خلافتٕچ سۄ گٲڑۍ ٲس، تَتھ اوس لوٗٹنہٕ آمُت سُہ قٲفلہٕ، تَتھ کیٛاہ گوٚو؟ دَپان، یِمن روٗد نہٕ یہِ وٲدی، واے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ دَپان، أکِس اِنسانَس گژھِ آسُن، أمِس گژھِ آسُن فیوٗچر تہِ، أمِس گژھِ نوکری تہِ آسٕنۍ، أمِس گژھِ شُرٮ۪ن ہُنٛد فیوٗچر تہِ آسُن اَصٕل، أمِس گژھن مکان تہِ، گاڑِ تہِ آسٕنۍ، یَپٲرۍ گژھِ أمِس دیٖن تہِ آسُن، یَپٲرۍ گژھِ یہِ جنتَس منٛز تہِ گژھُن۔ یُس نہٕ مُمکِن چھُ کِہیٖنۍ۔ اگرے جنت یوٗتاہ آسان آسہِ ہا، تیٚلہِ آسہِ نہٕ صحابن بدرس تہٕ اُحدس تہٕ خندقس منٛز گژھنٕچ ضروٗرت کِہیٖنۍ۔ تیٚلہِ آسہِ نہٕ اُحد تہٕ بدر گوٚمُت کینٛہہ۔ تہٕ علامہ اقبال فرمان دپان، واے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ ییٚمہِ ساتہٕ فِکر چھِ أکِس اِنسانَس ختم گژھان، أمِس چھُنہٕ چلان کِہیٖنۍ۔ اہن حظ، فوجی ہٕنٛدِس یلغارس ہٮ۪ککھ ژٕ کینٛہہ کٔرِتھ، ژٕ تُلکھ لٔٹھۍ ؤٹھۍ، اگرے اورٕ بندوٗق آسہِ، یورٕ تُلکھ لٔٹھۍ ؤٹھۍ تہٕ ہٮ۪ککھ ژٕ اَتھ سۭتۍ کٔرِتھ۔ مگر ییٚمہِ ساتہٕ فِکر چٲنۍ آیڈیالجی مۄکلہِ، تَمہِ ساتہٕ ہٮ۪ککھ نہٕ ژٕ کِہیٖنۍ کٔرِتھ۔ An imaging of ideas cannot be resisted, but an imaging of ideas cannot be resisted. یُس یہِ فوجی ہُنٛد یلغار چھُ آسان، اَتھ ہٮ۪ککھ ژٕ کینٛہہ کٔرِتھ، مگر یُس یہِ فِکر ییٚمہِ ساتہٕ ختم چھِ گژھان، تَمہِ ساتہٕ چھُنہٕ کِہیٖنۍ اَندان۔ اکھ زمیٖندار چھُ، ییٚمہِ ساتہٕ أمِس یہِ شعوٗر چھُ، مےٚ چھُ ٹۄنٛگُر روومُت، مےٚ چھُ بیل روومُت، ییٚلہِ أمِس یہِ شعوٗر آسہِ، تیٚلہِ ژھانٛڈِ یہِ۔ ییٚلہِ أمِس یہِ شعوٗرٕے گژھِ ختم، یہِ کیٛاہ کرِ؟ 313 گژھِ دُبارٕ یِنۍ وۄنۍ، کرور ٲسۍتن مُقابلس اندر۔ یہِ دیٖن گژھِ ہا دُبارٕ روشن، ژٕ بن تہٕ تیُتھ ہیوٗ نِڈر جوانو۔ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوزان بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛووُے محبتس ژھٮ۪ن، یہِ کٔمۍ ژٕ کھیووُکھ زہر جوانو؟ یہِ طرزِ مغرب شکر ژےٚ باسی، بٔرِتھ چھُ اتھ منٛز زہر جوانو۔ ژےٚ باسی یہِ ریکارڈ، یہِ culture, boy friend girl friend culture, یُس یہِ حرام کلچر چھُ، یہِ باسے یہِ چھُ بڑٕ اصل کلچر۔ مگر دپان یہِ چھُ کیٛاہ؟ بٔرِتھ چھُ اتھ منٛز زہر جوانو۔ یہِ چھُ کیٛاہ؟ زہر۔ یُس چون نسل چھُ ختم کران، یُس چون کلچر چھُ ختم کران۔ علامہ اقبال فرمان دپان، واے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ سٲنۍ بٲے ییٚمہِ ساتہٕ کالج چھِ نیران، سانہِ بیٚنہِ ییٚمہِ ساتہٕ کالج چھِ نیران، یِمن چھُ فونہٕ نتہٕ سۭتۍ آسان، پتہٕ چھُ یہِ کلچر چلان، بوائے فرینڈ، یِم چھِ آسان پتہٕ پارکن منٛز تہِ بِہِتھ، یِمن چھُنہٕ باسان اتھ چھُنہٕ کینٛہہ پرواے۔ علامہ اقبال فرمان، دپان، یِمن روٗد نہٕ یہِ خیالٕے پتہٕ، نہ روٗد مٲلۍ سٕے یہِ خیال، سُہ پرٛژھِ ہا نیٚچوِس، "ژٕ چھُکھ پب جی گِنٛدان، دۄہس آسان موبایلس کُن، ژٕ چھُکھ صُبحٲے کالج نیران، ژٕ پارکن منٛز آسان، ژٕ کتہِ آسان؟" دپان، "وائے ناکامی متیٰ کارواں جاتا رہا، کارواں کے دل سے احساس جا۔" دپان، أمِس روٗد سُہ احساسٕے۔ یہ فیضانِ نظر تھی کہ مکتب کی کرامت، سکھائی کس نے اسماعیل کو آدابِ فرزندی۔ دپان، یہِ احساس روٗد نہٕ أکِس مُسلمانس کِہیٖنۍ۔ اَوَے چھُ احمد دیٖدات رحمتہ اللہ علیہ بڑٕ اصل کتھ ونان۔ دپان، مُسلمانا، ژٕ اسلامس ساتھ دِکھ یا مت دِتھ، اسلامس چھُ توتہِ غٲلب۔ سُہ چھُ فرمان، Islam will win without you or without you۔ اسلام چھُ غٲلب، یہِ روزِ ہمیشہِ غٲلب۔ فرعون اوس، سُہ تہِ ژوٚل۔ نمروٗد اوس، سُہ تہِ موٗد۔ ابو لہب اوس، سُہ تہِ گوٚو فنا۔ اسلام چھُ وٕنکیٚس تہِ زِندٕ۔ مگر دپان، but without Islam you will be lost and you will be lost۔ دپان، مگر اسلام بغٲر چھِنہٕ ژےٚ شوٗب، ژےٚ چھِنہٕ کانٛہہ شوٗب۔ ژٕ ما وَنکھ اسلامس چھِ میٲنۍ ضروٗرت؟ نہ، ژےٚ چھےٚ اسلامٕچ ضروٗرت۔ اگر نہٕ ژٕ اسلامس ساتھ دِکھ، چون فیوٗچر آسہِ خراب۔ ژٕ کیٛاہ کَرَکھ؟ اسلام بغٲر کَتھ لَگَکھ؟ اگر نَے ژےٚ پگاہ ہیوٚتُے تَتہِ ذِمہٕ وٲری رسوٗلِ اکرم صلی اللہ علیہ وسلمو، ییٚمۍ ہسا میٲنِس دیٖنَس لوٚر پار کٔرِتھ، ژٕ کَتھ لَگَکھ تَتہِ پَتہٕ؟ دَپان، اسلام بغٲر چھِنہٕ ژےٚ کانٛہہ شوٗب کِہیٖنۍ۔ اگر نَے کٲنٛسہِ اِنسانَن حقَس، اگر نہٕ أسۍ حقَس ساتھ دیُت، تَمیُک مطلب گوٚو نہٕ حق گوٚو مغلوٗب۔ بدقسمتی چھِ سٲنۍ، اَسہِ دیُت نہٕ حقَس ساتھ کِہیٖنۍ۔ بدقسمتی چھِ سٲنۍ۔ بیٚیہِ گژھِ یہِ کَتھ تھاوٕنۍ یاد، یُس اِنسان دُنیا پننہِ مرضی مُطٲبِق چھُنہ گُزاران، ٲخرت چھِ أمِس پٮ۪وان خۄداے سٕنٛدِ مرضی مُطٲبِق گُزارٕنۍ۔ سُہ کیٛاہ گوٚو؟ اللہ تعالیٰ بَرِ أمِس جہنمس منٛز پگاہ۔ یُس اِنسان وۄنۍ دُنیا چھُ چلاوان کٔمۍ سٕنٛدِ؟ اللہ تعالیٰ سٕنٛدِ مرضی مُطٲبِق، ٲخرت آسہِ أمِس پننہِ مرضی مُطٲبِق۔ مثلاً جنتس منٛز ترٛاوِ أمِس اللہ تعالیٰ، یی یژھِ تتہِ تہِ کرِ، ییٚمِس آسہِ پھل ضوٚرتھ اللہ تعالیٰ دِس، حوٗر آسنس ضوٚرتھ أتی دِیَس، یی یژھان آسہِ اللہ تعالیٰ دِ أمِس تٔتی۔ مگر شرط چھُ یہِ کہِ یہِ گژھِ دُنیا گُزارُن کِتھ کٔنۍ؟ یِتھ پٲٹھۍ أمِس اللہ تعالیٰ ہن ووٚن۔ تیٚلہِ چھُ أمۍ سٕے خٲطرٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد اسوہ حسنہ۔ بہرحال وقت گوٚو، اللہ تعالیٰ ہس کُن چھُ دُعا، اللہ تعالیٰ دِن بوزنس سۭتۍ عمل کرنُک توفیق۔ پاک پروردگارا بیمارن کر شفا، یا اللہ یِم گرن اندر بیمار تِمن کر شفا، یا اللہ یِم ہسپتالن اندر بیمار تِمن کر شفا، یا اللہ موسوم بیمارن کر شفا، یا اللہ بزرگ بیمارن کر شفا۔